سُہ چھُ وَنان، یِم ہسا چھِ دَپان غیر اللہ گوٚو رۄبَس وۄپَر، اولیاء کرام چھِ رۄب سٕنٛدۍ وۄپَر، سُہ چھُ شونٛش ترٛاوان عوامَس۔ لیکن مُسلمانو یاد گژھِ تھاوُن، غیر اللہُک مطلب گوٚو نہٕ رۄب سٕنٛدۍ وۄپَر، بلکہِ غیر اللہُک مطلب گوٚو رۄبَس بغٲر۔ رۄب سٕنٛز ذاتِ مُقدس، ذاتِ وحدت چھِ الگ ذات، باقٕے تمام مخلوقات چھِ الگ ذات۔ اَتھ چھُنہٕ پانہٕ ؤنۍ واٹھ، رۄب سٕنٛز ذات چھِ الگ اور باقٕے اِنسانَن ہٕنٛز، چاہے اولیاء، عام اِنسان چھِ، تِمَن ہٕنٛز ذات چھِ الگ۔ گوٚو، اولیاہن چھُنہٕ کانٛہہ وَنان کہِ یِم ہسا چھِ رۄب سٕنٛدۍ وۄپَر، بلکہِ چھِ اولیاء تہِ رۄبِ کائنات سٕنٛدی۔ لیکن رۄبَس بغٲر چھِ، رۄبَس بغٲر، کیٛازِ رۄب سٕنٛز ذات چھِ الگ، اگر تۄہہِ سمجھ آسہِ آمُت، اِنسانَن ہٕنٛز ذات چھِ الگ۔ گوٚو، مُسلمانو وَننُک غرض چھُ، گوٚو، لا الہ الا اللہ چھِ حکوٗمت چلان، لا الہ الا اللہُک مقصد گوٚو پوٗرٕ، مگر أمۍ ہیوٚک نہٕ پرٛٮ۪تھ کٲنٛسہِ صاحبَس نجات دِتھ از نارِ جہنم۔ ما ہیٚکنَس نجات دِتھ، کیٛازِ؟ حکوٗمتس تحت، لا الہ الا اللہ کِس نظامس تحت تہِ اگر رۄبس بغٲر بیٚیِس آسہِ سجدٕ یِوان کرنہٕ، رۄبس بغٲر بیٚیِس آسہِ مدد یِوان منٛگنہٕ، فریاد یِوان کرنہٕ، ہرگز تہِ ہیٚکہِ نہٕ یہِ أمِس بچٲیِتھ از نارِ جہنم۔ گوٚو مُسلمانو، یہِ چھُس بہٕ ترٛیٚیِم معنی ونان۔ کیٛاہ؟ کینٛہہ لوٗکھ چھِ ونان لا الہ الا اللہ گوٚو لا حاکم الا اللہ، ترٛیٚیِم معنی، لا حاکم الا اللہ۔